چاے مۄکلٲو اَسہِ چٮ۪تھ، دال تہِ مۄکلٲو ترٛٲوِتھ، یِم بَرو یِم چیٖز یَتھ منٛز، نیرو بیٚکِس وارِ منٛز۔ اوس اَسہِ رِنٛگ کرٛوٗل، سُہ کوٚر اَسہِ بنٛد۔ ییٚتَتھ چھِ جاے واریاہ پھیرنَس تھورنَس، ییٚتَتھ ترٛاوو میٚژِ۔ کھیٚیِو اَتھ ژوٚٹ تہِ چھُ، بیٚیہِ چھُ بٔرِتھ تھوٚمُت۔ ترٛیش أنۍ مےٚ، پَتہٕ اوٚنُس حظ یہِ ذرا مےٚ چھِ آمٕژ، ہا؟ نہ، آرام سان أنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ وٕنۍ درٛایَس بہٕ وارِ منٛز، بیٚنہِ تہِ چھِ سۭتۍ، مٔمی تہِ چھِ سۭتۍ۔ آز چھِ وارِ منٛز واریاہ کٲم کَرٕنۍ۔ دال چھِ ترٛاوٕنۍ، پٮ۪نسَل بیٖن دال۔ چاے وٲج اَسہِ توٗرۍ، بیٚیہِ چھِ گاسہٕ تہِ کَڑُن، ٲلوَن چھِ ژوٗر تہِ کَرُن، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ کیٛاہ کیٛاہ أسۍ کَرو۔ وَلہٕ ژیر گوٚو، اَن ترٛیشہِ لوٹہٕ۔ وَلہٕ سا۔ وٕنۍ درٛاے أسۍ وارِ منٛز، پَکان چھِ أسۍ وارِ منٛز۔ موسم چھُ واریاہ اَصٕل۔ کینٛہہ ٹایمَس اوس روٗد تہِ پٮ۪وان، وٕنۍ کوٚرُن تاپھ تہِ۔ وٕنۍ چھِ وارِ منٛز کٲم واریاہ زیادٕ زیٹھیمٕژ۔ واریاہ کٲم چھِ، وٕنۍ وٲتۍ أسۍ وارِ منٛز تہِ۔ ہاوٕ بہٕ پنٕنۍ ویٖوَسَن اَسہِ کیٛاہ کیٛاہ چھُ آز وارِ منٛز۔ گۄڈٕ چَمو چاے، وَلہٕ پَتہٕ چھِ کٲم کَرٕنۍ۔ ییٚتٮ۪تھ چھِ شیٚہجار۔ وٕنہِ تہِ بَنوو نہٕ اَسہِ یَتھ کرٛیٖلِس گُل۔ اوترٕ وۄنۍ بَنٲوٕس، اَتھ کیٛازِ بَنووُکھ نہٕ وٕنہِ؟ اَدٕ کیٛاہ صُبحَس ہا؟ اَتھ حظ چھُ گُل ضروٗری بَناوُن۔ تَتھ چھُ خوف یِوان۔ یَتھ تہِ چھُ کیٛاہ تام بیول وومُت، یَتھ چھِ دانہِ وَل وومٕژ۔ یَتھ چھِ اَسہِ ترٛٲومٕژ سٲرسٕے مُجہِ یَپٲرۍ۔ وۄنۍ چھِ یِم جَن ترٛاوٕنۍ دالہِ ڈوٗرۍ اَکھ زٕ، تِم ترٛاوو، پَتہٕ چھِ وَسُن اَسہِ بیٚکِس وارِ منٛز۔ مما، آز ما گٔے کُنہِ بیرِ مٔشتٕے ترٛاوُن مُجہِ بیول؟ آز ترٛوو تۄہہِ سٲرسٕے؟ وَلہٕ گۄڈَے چَمو چاے۔ بہٕ تہِ چَمہٕ ترٛیش گۄڈٕ، ہے۔ لیمو اوس اَکھ۔ اَوا، اَتھ حظ چھِ لیٚمب ترٛٲیِتھ، اَکھ لیٚمب اوس موٗجوٗد تہٕ وۄنۍ اَنو صُبحَس بیٚیہِ۔ اوترٕ پٮ۪ٹھ لٔگۍ نہٕ، کھنٛڈ چھُسا تَلہٕ موٗجوٗد؟ تھوڑا کر ژٕ کھَلَن۔ وَلہٕ مما، گۄڈٕ چَمو چاے، پَتہٕ چھِ کَرٕنۍ کٲم۔ کھیٚیِو اَتھ ژوٚٹ تہِ چھُ، بیٚیہِ چھُ بٔرِتھ تھوٚمُت۔ ترٛیش أنۍ مےٚ، پَتہٕ اوٚنُس حظ یہِ ذرا مےٚ چھِ آمٕژ، ہا؟ نہ، آرام سان أنۍ مےٚ ترٛیش بوتل۔ اچھا، ترٛٲو۔ بَس، وۄنۍ ترٛٲیِو۔ یہِ گوٚو پاپَس پیالہٕ تھاوو یوکُن، أسۍ چَمو تام ماجہِ کور ترٛےٚ۔ بسم اللہ الرحمن الرحیم۔ بس یُتُے ہا؟ یُتُے ہا؟ اوٚڑُے، اوٚڑُے۔ موسم کیٛاہ چھُ آز؟ موسم حظ چھُ اَصٕل۔ چیٚیِو دِمو مۄمَس تہِ اوکُن نِیِو ژوٚٹ۔ چیٚیِو دِمو گۄڈٕ ترٛیش، چیٚیِو چَمو گۄڈٕ ترٛیش۔ وۄنۍ پاپَس ووٚنُتھ نا وَلہٕ چاے چےٚ۔ چیٚیِو گۄڈٕ چاے فاریگی سان، پَتہٕ چھِ کٲم کَرٕنۍ۔ رَٹ ژٕ الگ، بہٕ رَٹہٕ الگ رَن اَکھ۔ وٕنہِ چھِ اَسہِ یہِ پٮ۪نسَل بیٖن دال ترٛاوٕنۍ۔ تُہۍ وٕچھِو، ییٚتٮ۪تھ یہِ خۄشِک چھِ، أڑِس چھُ اوٚدُر، یِمنٕے یِمنٕے جایَن ترٛٲو اَسہِ۔ یہِ گژھِ تٔنۍ یِنۍ ترٛاونہٕ۔ پَتہٕ وٕچھِو پَتہٕ کۭژاہ فصل چھِ اَتھ وۄتھان۔ یہِ چھِ سُہ پٮ۪نسَل بیٖن، یہِ أڑۍ چھِ وَنان، یہِ گٔے ٹِپ ٹِپ دال۔ یہِ چھُ واریاہ سَہَل گژھان ژارٕنۍ۔ ییٖژاہ دوٗر ترٛٲو اَسہِ۔ ییٚتِس اَسہِ دال ترٛٲو، تَتِس چھِ نِشان روٗدمُت، کیٛازِ پٮ۪ٹھٕ چھِ گٔمٕژ زٔمیٖن خۄشِک، تَلہٕ چھِ أدٕر ٲسمٕژ، اَمہِ موٗجوٗب چھُ باسان کٕمَن کٕمَن جایَن ترٛٲو، مٔشتٕے ما گٔے کُنہِ جایَن ترٛاوٕنۍ۔ وۄنۍ ترٛٲو اَسہِ یہِ دال، اللہ تعالیٰ کٔرِنَس برکت۔ یِہٕنٛدِ قٕسمت آسہِ، تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ یِم چھِ اوترٕ ٹماٹر کُلۍ لٲگمٕتۍ، یِمو تہِ چھِ اَصٕل موٗل دِتمٕتۍ، آب تہِ اوس یِمَن ترٛوومُت، یِمَن تہِ چھُ پَتہٕ ژوٗر کَرُن۔ وۄنۍ کَرو گۄڈٕ أسۍ ٲلوَن بیرٕ کھَنو، ژوٗر کَرو، تَمہِ پَتہٕ چھُ یِمَن پَتہٕ گۄڈٕ تہِ بَرُن۔ میٚژ چھَکھ پَتہٕ کھالٕنۍ، گۄڈٕ شیرُکھ میٚژ کھٔنِتھ، مطلب نالہِ شیرُکھ کھٔنِتھ، بیٚیہِ چھُ پٮ۪وان یِمَن أنٛدۍ أنٛدۍ تہِ ژوٗر کَرُن۔ یہِ چھِ آسان کٲم آسان، یَس شوق آسہِ وارِ کٲم کَرنَس، سُہ کَرِ۔ یَس نہٕ شوق آسہِ کینٛہہ، تٔمِس باسہِ یہِ چھُ سورُے مُشکِل، مگر مُشکِل چھِنہٕ آسان کینٛہہ۔ ہر کانٛہہ کٲم چھِ آسان آسان، اگر أسۍ دِلچسپی سان کَرو۔ بیٚیہِ چھِ واریاہ ویٖوٲرٕس مےٚ وَنان، "دیٖدی، اَسہِ ہاو ژٕ کھیتی ہٕنٛز کٲم کِتھ پٲٹھۍ چھِ یِوان کَرنہٕ۔" بہٕ چھَس تِمَن ویٖوٲرسَن وَنان، ییٚلہِ تہِ بہٕ کھیتی ہُنٛد ویٖڈیو دِوان آسہٕ، ییٚلہِ تہِ بہٕ کِچَن گاڈنُک ویٖڈیو دِوان آسہٕ، وارِ منٛزُک ویٖڈیو دِوان آسہٕ، تِم آسَن ویٖڈیو اَصٕل پٲٹھۍ وٕچھان، اِنٹرٛسٹ سان آسَن وٕچھان، بیٚیہِ آسَن تِمَن پَتہ لَگان، أسۍ سبزی، مطلب، کُس سبزی کِتھ پٲٹھۍ چھِ أسۍ کَماوان۔ وٕنۍ مۄکلو اَسہِ ییٚتہِ یہِ دال تہِ ترٛٲیِتھ، یَپٲرۍ چھِ اَسہِ سٲرسٕے مُجہِ بیول ترٛوومُت۔ تۄہہِ آسیو باسان، یِم لۄکچہِ لۄکچہِ بیرٕ چھِ دِتھ، سٲرسٕے چھِ اَسہِ مُجہِ بیول ترٛوومُت۔ وٕنۍ ہُریٛاے کینٛہہ دال، أڑ ترٛٲو اَسہِ، یہِ ہُرے، یہِ ترٛاوو بیٚیہِ اَتھ منٛز واپَس تہٕ نِمو گَرٕ تہٕ ترٛاوٕنۍ چھِ اَسہِ بٔنمہِ وارِ منٛز، پَتہٕ بیٚکِس وارِ منٛز چھُ ترٛاوُن۔ تَتہِ چھُ فِلحال گۄڈٕ گاسہٕ کَڑُن۔ وۄنۍ وَسو أسۍ توٗرۍ، تَتہِ شیرو گاسہٕ کٔڑِتھ، پَتہٕ چھِ تَتہِ تہِ وِڈٕر، مطلب وِڈٕر والُن، وِڈٕر سۭتۍ چھِ زٔمیٖن تُلٕنۍ۔ تَمہِ پَتہٕ چھِ تَتہِ تہِ کینٛہہ فصل ترٛاوٕنۍ، دال چھِ ترٛاوٕنۍ، مُجہِ بیول چھُ ترٛاوُن، کُلۍ چھِ لاگٕنۍ، واریاہ کینٛہہ چھُ کَرُن۔ سُہ تہِ لَگہِ میٛانٮ۪ن ویٖوٲرسَن پَتہ کیٛاہ کیٛاہ کَرو أسۍ۔ ییٚتٮ۪تھ چھِ یہِ دوٚب ہیوٗ، ییٚتٮ۪تھ اوس اَسہِ رِنٛگ کرٛوٗل، سُہ کوٚر اَسہِ بنٛد۔ ییٚتٮ۪تھ چھِ جاے واریاہ پھیرنَس تھورنَس۔ ییٚتٮ۪تھ ترٛاوو میٚژِ بَٹھ زٕ ترٛےٚ تہٕ لاگو اَمہِ جایہِ اَلہٕ کُلۍ زٕ یا ترٛےٚ۔ پَتہٕ بَناووس ڈوٚنٛگ پٮ۪ٹھ، جاے گژھِ نہٕ ضایع کینٛہہ، اَلہٕ کُل وۄتھٮ۪س ییٚمہِ جایہِ۔ پَتہٕ کھوٚن اَسہِ ییٚمہِ سایڈٕ کرٛوٗل، کَنیوٗ کرٛوٗل، ییٚتٮ۪تھ اوس رِنٛگ کرٛوٗل، سُہ کوٚر اَسہِ بنٛد۔ جاے کَرو نہٕ ضایع کینٛہہ۔ توتہِ وۄتھنَس پَگاہ اَلہٕ، ڈوٚنٛگ ووٚنٛگ بَنٮ۪س اَصٕل پٲٹھۍ، کیٛازِ جاے چھِ ییٚمہِ جایہِ واریاہ یَلہٕ۔ اَلہٕ کُلِس گژھِ کھُلہٕ جاے آسٕنۍ، ییٚتٮ۪تھ چھَس اَصٕل جاے۔ وَلہٕ مُما، ژیر گوٚو، ہور گژھُن وۄنۍ۔ وۄنۍ وٲتۍ أسۍ بیٚکِس وارِ منٛز تہِ۔ یَتھ وارِ منٛز اوس اَسہِ ہاکھ ووٚومُت، بیٚیہِ چھِ گَنٛڈٕ، رُہَن، مُجہِ ترٛایمَژ، مَٹرٕ کُلۍ، بیٚیہِ چھِ کینٛہہ بیول ترٛوومُت ییٚتہِ۔ یَتھ زٔمیٖنَس اوس اَسہِ ہاکھ ووٚومُت۔ ییٚلہِ أسۍ ہاکھ ٲسۍ کَڑان، تِمَن دۄہَن تہِ اوس روٗد پٮ۪وان۔ ییٚلہِ اَسہِ ہاکھ تہِ مۄکلو کٔڑِتھ، تَمہِ پَتہٕ تہِ پیوٚو روٗد۔ تَمہِ موٗجوٗب آو یَتھ زٔمیٖنَس زیادٕ گاسہٕ۔ گاسہٕ آو اَمہِ موٗجوٗب، أسۍ چھِ سۭتۍ سۭتۍ فصل کَڑان، سۭتۍ سۭتۍ چھِ وٲر صاف تہِ کَران۔ مگر بدقٕسمتی گٔے، روٗد پیوٚو واریاہ، تَمہِ موٗجوٗب آو یَتھ یوٗتاہ گاسہٕ، واریاہ گاسہٕ چھُ یَتھ آمُت۔ ژورَس کَتہِ تھوٚوُتھ؟ وۄنۍ شیرو أسۍ یَتھ گاسہٕ کٔڑِتھ، دۄہ اکھ زٕ لَگنَس، تَمہِ پَتہٕ ترٛاووس باقی فصل۔ یہِ گاسہٕ کَڑُن چھُ واریاہ مُشکِل گژھان، مگر اکھ چیٖز گژھِ خیال تھاوُن، ییٚلہِ گاسہٕ کَڑُن گژھِ، یہِ گژھِ موٗلٕے یُن کَڑنہٕ، یہِ گژھِ نہٕ پٮ۪ٹھَے ژَٹُن کِہیٖنۍ، نتیٖجہٕ چھِ نیران، ییٚلہِ أسۍ فصل چھِ ترٛاوان، یہِ گاسہٕ چھِ کھسان بیٚیہِ جلدی، فصل چھِ آسان زینان تہٕ گاسہٕ چھِ آسان زامُت۔ واریاہ ویٖوٲرٕس چھِ وَنان مےٚ، "دیٖدی، تۄہہِ چھُنہٕ وارِ منٛز گاسہٕ آسان کِہیٖنۍ، تۄہہِ کِتھ پٲٹھۍ چھُ وٲر صاف روزان؟" أسۍ ییٚلہِ گاسہٕ چھِ وارِ منٛز کَڑان، أسۍ چھِ موٗل ہٮ۪تھ کَڑان، أسۍ چھِنہٕ پٮ۪ٹھَے کَڑان کِہیٖنۍ، کیٛازِ گاسہٕ یی پَتہٕ جلدی۔ أسۍ چھِ لۄکُٹ گاسہٕ کَڑان، بوٚڑ گاسہٕ، سورُے چھِ أسۍ کَڑان موٗلہٕ سان، مطلب موٗل ہٮ۪تھ چھِ أسۍ کَڑان۔ وۄنۍ وٕچھِو تُہۍ کوٗتاہ گاسہٕ چھِ یَتھ آمُت تہٕ کۭژاہ وٲر چھِ سٲنۍ صاف گژھان۔ ماشاء اللہ، تُہۍ وٕچھِو، یَپٲرۍ کوٚڑ اَسہِ گاسہٕ، اَپٲرۍ کۭژاہ زٔمیٖن گژھِ صاف، یَپٲرۍ کَڑنَے چھِ، اَپٲرۍ چھِ نیٖجار سٲرسٕے حظ۔ بَس زٕ دۄہ لَگَن اَتھ، تَمہِ پَتہٕ شیرو یہِ وٲر صاف کٔرِتھ، پَتہٕ ترٛاوَس بیٚیہِ فصل تہِ۔ گاسہٕ کَڑنَس منٛز تہِ چھُ واریاہ محنت لَگان، ہر کُنہِ کامہِ منٛز چھُ محنت لَگان۔ أسۍ چھِ زٔمیٖندار کورِ۔ کانٛہہ چھُ وَنان، زٔمیٖندار کورٮ۪ن چھِ مطلب شکل کَم آسان، کیٛازِ تِم چھِ ہارڈ ؤرٕک واریاہ کَران۔ تِمَن چھِ بِچارٮ۪ن اَتھٕ تہِ آسان بٕلیک گٔمٕتۍ، ییٖژاہ چھِ تِم ہارڈ ؤرٕک کَران۔ تاپَس منٛز یُس صُبحٲے پٮ۪ٹھ شام تام روٗد، تَس کَتہِ روزَن اَتھٕ کھۄر صاف؟ تَس گژھنٕے تھوڑا بٕلیک۔ وۄنۍ وٕچھِو تُہۍ سانہِ اَتھَن ہٕنٛز حالت کیٛاہ چھِ آسان۔ یہِ ٲس زٔمیٖن تہِ أدٕر، اَتھٕ تہِ گژھان چھِ کرٛہِنۍ، بٕلیک چھِ گژھان اَتھٕ۔ یہِ چھِ گژھان اَمے سۭتۍ، ییٚلہِ أسۍ ہارڈ ؤرٕک زیادٕ چھِ کَران۔ أسۍ چھِ ہر کانٛہہ کٲم کَران، مگر شُکُر اللہ تعالیٰ ہَس کُن، کامہِ چھِ اَسہِ پھل تہِ اَصٕل میلان۔ اَسہِ چھُ ہر کانٛہہ چیٖز پنٛنہِ وارِ منٛز نیران محنتہٕ سۭتۍ۔